تَے راہ تہِ۔ نہ یورَے مَٹر لَواس ٲسۍ بٲگراوان۔ ژٕ کوٚتٕے ٲسٕکھ گٔمٕژ؟ ییٚلہِ تہِ کینٛہہ بٲگراوان آسان، تیٚلے چھَکھ ژٕ غٲب گژھان۔ مےٚ اوس پَتہٕ آب بَسان ہنٛگہٕ تہٕ منٛگَے ٲسہٕ کِنۍ۔ تو غنیہ، یُتھ نہٕ وۄنۍ زبان گژھِ نٮ۪نٛگلِتھ، وارٕ وارٕ وَن تو مَٹر لَواس چھی بٲگراوان۔ نہ وَلہٕ کھےٚ گَرِ بَتہٕ، وۄنۍ چھِ یہِ مَٹر لَواس ضروٗری کھیٚنۍ۔ تَے راہ تہِ، زانٛہہ نَے دیُتُتھ میٛانہِ کَتھِ سیوٚد جواب۔ صرف چھَکھ پھِر تھِر دِوان جواب۔ دوٚپ مےٚ، مَٹر لَواسَے ٲسۍ بٲگراوان، تَمے کَریٛاو تٔمۍ زَنان مۄہنیو آلو تہِ۔ دوٚپُن، راحت چھا اَتہِ، مَٹر لَواس زٕ دِمہٕ ہَس بہٕ۔ تَے مےٚ ہَے آو وَنٛدٕ، مےٚ دوٚپ، وۄنۍ رَٹَس بٕے۔ مےٚ دوٚپ، وۄنۍ گژھٮ۪م منٛدَچھ، تَوَے نَے روٚٹمٕے۔ اَمے وِزے چھَکھ ژٕ غٲب آسان گٔمٕژ، نَتہٕ چھَکھ ژٕ پرٛٮ۪تھ کُنہِ جایہِ آسان حٲضِرٕے۔ اورَے کُل کاینات کران خۄداے خۄداے، ژےٚ چھے مَٹر لَواسَن ہِنٛز فِکِر۔ نو ییٚمِس کورِ وٕچھ زِ ہا کُنہِ جایہِ اَصٕل پَہَم گَرٕ، نو یہِ تھٲیہِ ہا نہ وۄنۍ گَرے۔ تَے راہ تہِ، نَے کٔرٕتھے اَکہِ لَٹہِ کَتھ، وۄنۍ کَتھٕے چھَکھ وَنان ؤلۍ تہٕ ؤلۍ أمِس کورِ کٔرۍ زِ ہا خانٛدَر۔ نَے مےٚ چھَنہ پَے أمِس کورِ چھُ کَرُن خانٛدَر۔ نہ چھَکھ ہُتھ کُن وار تہٕ نہ چھُ یَتھ کُن وار۔ اَکٕے کَتھ آس کَران، پَتہٕ چھَکھ ؤلۍ تہٕ ؤلۍ تِمَن شُرٮ۪ن ہِنٛدۍ پوٚپراے آسان کَران، ہُہ کَر تہٕ یہِ کَر۔ بے پوٚز چھے وَنان، نو یہِ چھےٚ وَلَے ویٚسے۔ اَہَن کوٗر والتَن نَکھٕ، کَلہٕ پٮ۪ٹھ وَسی بار پانسٕے، اَہَن مےٚ کیٛاہ چھُے؟ تَے راہ تہِ، یہِ چھے سہل کَرُن خانٛدَر۔ سُہ زمانَے مۄکلیو، ییٚلہِ چایہِ پٮ۪ٹھ ٲسۍ خانٛدَر کَران۔ آزَے ییٚلہِ نہٕ کِہیٖنۍ کِہیٖنۍ، تیٚلے چھِ 10 لَچھ رۄپیہِ لَگان۔ آ، یہِ چھے سہل کَرُن، نَے چھُ سُہ پرٛون زمانہٕ۔ سُہ آے دَپی، ییٚمِس سۭتۍ خانٛدَر کَرہو، سُہ دَپی، مےٚ گٔژھٕے بایکہِ ہنا تہِ آسٕنۍ، گاڑِ ہنا تہِ آسٕنۍ۔ اَن تَے گۄڈٕ تِمَن گٲڑۍ۔ تَلَے اَتھَے چھِ صبرَس ہیٚنۍ کٲم۔ مَے کَر ییٚتٮ۪ن پوٚپراے۔ تَلَے نیر، تۄہہِ زَنانَے تُلوٕ یَتھ سٲرسٕے پھَکھ۔ غنیہ، تیٚلہِ تہِ چھُے نو سونٛچُن، اَہَن یہِ کُنہِ کوٗر چھِ، نو أمِس گوٚژھ آسُن چیٖز دہ گٔژھِس آسٕنۍ۔ بہٕ کیٛاہ چھِ وَنان؟ نَے سٲری چھُ یِمَن چیٖزَن پَتہٕ لٔگۍمٕتۍ۔ مےٚ کُن چھُنہٕ کانٛہہ نظرٕے دِوان۔ مےٚ چھِ دَنٛد تہِ ژٔلۍمٕتۍ نیٖرِتھ۔ یَتھ تالہِ کُن چھُنہٕ کانٛہہ دِوان نظرٕے۔ خٲر درٛایم خٲر، اُکنَتھ چھُنہٕ سَزان کٕہٕنۍ۔ صرف چھِ سٲری پنٛنٮ۪ن پنٛنٮ۪ن چیٖزَن سَزان۔ کیٛاہ گوٚوُس، کیٛاہ گوٚوُس؟ کالچَنُک بَتہٕ تہِ دِنہٕ ییٚتہِ۔ یَنہٕ مےٚ ژےٚ سۭتۍ کوٚرُکھ خانٛدر، مےٚ وٕچھی تَنہٕ پٮ۪ٹھ ژےٚ یہِ تال زوتان۔ اَہَن، تالہِ چانیو چھِ تیٖژ گرمی آسان، اگر نہٕ یہِ پاوَر تہِ آسہِ ہا، بہٕ آسہٕ ہا أتھۍ چٲنِسٕے کَلسٕے پٮ۪ٹھ رَنان۔ نو، یہِ چھےٚ کَم زوتان آسان؟ نَے راہ تہِ، یَنہٕ مےٚ ژےٚ سۭتۍ خانٛدر کوٚرُکھ، تَنَے تُلُتھ ژےٚ مےٚ ٹٮ۪نشَن۔ اَتھ گژھِ ہَم نٔے کھَرِ تَل، تیٚلہِ کیٛاہ گژھِ ہَم؟ مےٚ ژوٚل تَنَے مَس نیٖرِتھ، یَنہٕ مےٚ ژےٚ سۭتۍ خانٛدر کوٚر۔ تیُتھ کالَے اوسُس بہٕ اَمریش پوٗرِس سۭتۍ رَلان۔ مےٚ ٲسۍ گامٕکۍ وَنان، ژٕ چھُکھ اَمریش پوٗرِس ہیوٗوٕے۔ غنی، اَمے چھِ یَتھ نہ یہِ کارا کُلی دِژمٕژ، مرزا غالبٕنۍ کارا کُلی۔ وۄنۍ مہ چھےٚ یہِ تال تہِ زوتان، اَمے چھےٚ ژےٚ یہِ کارا کُلی دِژمٕژ، یہِ زِ مےٚ مہ کَرِ کانٛہہ پَسنٛد۔ ہاو، یہِ چھُ یو غرض۔ وۄتھ ژےٚ نارٕ گۄلہٕ وَسُن۔ أتی چھَکھ آسان ییٚتٮ۪ن، أتی چھَکھ آسان خبر کَتہِ۔ أتی چھَکھ ژٕ آسان ہِندُستانَس منٛز، أتی چھَکھ آسان اَمریٖکاہَس منٛز۔ بہٕ ہا چھُس دَپان، بَنی کیٛاہ ژےٚ ٲخٕر؟ تو غنیہ، مےٚ ناو چھِ ژےٚ سۭتۍ تیٖژ ہٮ۪کَتھ۔ اَتھ ژےٚ لَجے رَگ کھَسنہِ، ہُتہِ چھے نہٕ ژےٚ یِم پالکہِ رَگہٕ کھَسان۔ بہٕ نا بیٚہمَے ییٚتٮ۪ن، تُل بہٕ نیرَے۔ نیر تَے نیر راہ تہِ، صرف چھَکھ پھٕچمٕژ کَتھ کَران۔ یِمَن نہ چھُ نہ ہوٚٹ آسان تہٕ نہ لوٚٹ۔ نیر، نیر ییٚتٮ۪ن۔ واے میانہِ خۄدایا، یَتھ کھۄرَس چھےٚ ملکل موتٕچ دگ۔ آیم وۄنۍ ظٲلِم ہَش، وۄنۍ گٔژھٕم نہٕ یہِ کینٛہہ وَنٕنۍ۔ تۄہہِ راہ تہِ، تۄہہِ ییٚلہِ تہِ بہٕ اور آیَس، تیٚلہِ تہِ ٲسٕکھ ژٕ بِہِتھ۔ مےٚ چھُنہٕ تَران سَمجھی کینٛہہ، ژےٚ کیٛاہ چھُے نیران اَمہِ بیٚہنہٕ منٛز۔ اَہَنۍ وۄتھ دِ مےٚ آملیٹ اَکھ بَنٲیِتھ۔ مےٚ ہاے لٔجی بۄچھِ، سَکھ بۄچھِ ہاے لٔجی مےٚ۔ وۄتھ جلدی۔ نٔے مٔمی، وۄنۍ دِ مےٚ آملیٹ تہِ بٕے بَنٲیِتھ۔ وۄنۍ کَتے آپراوَے تہِ، ہُتَن گژھ تہٕ مِنَٹ لَگنی 5۔ وۄنۍ کۄسٕے وُمبٕر لَگی ژےٚ؟ راہ تہِ، مےٚ نہ چھُ پنٛنیو اَتھو ہُنٛد آملیٹ کھیوٚن، مےٚ چھُ چانیو اَتھو ہُنٛد کھیوٚن۔ آ، مےٚ ما چھَکھ ژٕ وٕچھمٕژٕے زانٛہہ آملیٹ بَناوان؟ آز وٕچھَتھ ژٕ بہٕ آملیٹ تہِ کِتھ کٔنۍ چھَکھ بَناوان، بیٚیہِ وٕچھ بہٕ تَتھ آسیا مَزٕ کِنہٕ نہٕ۔ اگر نَے تَتھ مَزٕ اوسُے، یہِ تھٲیزِ یاد، ژےٚ ما چھے میٛٲنۍ پَتہ، رٲتھ زانہِ ہِن ژٕ اَصٕل پٲٹھۍ وۄنۍ۔ تہٕ بہٕ ترٛاوَتھ ترٛۄدِ آیزان، ژےٚ ما چھے میٛٲنۍ پَتہ؟ اچھا تُلہِ مٔمی، کینٛہہ نہ چھُ پَرواے، وَلَے مٲے شور ژٕ، بہٕ ہاے دِمَے بَنٲیِتھ، زَنَے کھٮ۪کھ نابَد، نابَدَے کھٮ۪کھ زَن تیُتھُے دِمَے بَنٲیِتھ۔ واے، کَر جلدی، اَکھ تہِ ہاے بَنٲیزِ أمِس غنیَس کیُتھ تہِ بیٛاکھ اَکھ۔ نہ أسۍ ہے وۄنۍ بٔڑیمٕتۍ چھِ، اَسہِ گٔژھۍ وۄنۍ طاقتی طاقتی چیٖز آسٕنۍ۔ نہ وَلہٕ، بیٚیہِ تَرَے بہٕ أمِس جانَس نِش، بہٕ دِمَے نظر، یہِ چھا پَران کِنہٕ کِہیٖنۍ نہٕ۔ تیوٗت کالَے تھٲیزِ بَنٲیِتھ پوٗرٕ پٲٹھۍ۔ تۄہہِ جانا، تۄہہِ لگے ؤنِتھ، مےٚ ناے آیہِ راتہٕ پٮ۪ٹھ فرصتٕے یور ترنس۔ پوٚز ونے، بہٕ آیوسے کٲم کران، نَے سۄ نۄش ما چھِ کِہیٖنۍ کران، تَمے بہٕ تنگ أنِس۔ وۄنۍ کیٛاہ ہے کر ژٕے وَن؟ نَے مٔمی، یَتھ گرس منٛز چھِ سۄے کٲم کران، بیٚیہِ کُس چھِ کٲم کران؟ نَے مےٚ آز ووت رٮ۪تھ کمرس منٛز بِہِتھ، سۄ مےٚ برونٛٹھ کُن چھِ انان سورُے۔ ژٕ تہِ نَے چھَکھ کران کِہیٖنۍ، ژٕ بیٚیہِ کیٛازِ چھَکھ دَپان سۄ چھَنہٕ کٲم کران؟ نَے سۄ بِچٲر سٲرٕے کٲم چھَکھ کران۔ تہٕ جانہٕ، وٕچھ ماجہِ ہُنٛد کیٛاہ چھُے نہٕ بیٚہونٕے، رۄفہِ ہُنٛد چھِ بیٚہوان۔ نَے سۄ چھے ژےٚ ڈالان، سۄ چھے ژےٚ وَنان اورُک تہٕ یورُک۔ نَے سۄ فِستُلِس منٛز گٔے نمبر 1 وَننَس منٛز۔ ژےٚ چھُے باسان خبر موجی ما چھِ غلط۔ ناے مٔمی، بہٕ ناے چھِسے غلط وَنان، بیٚیہِ ناے چھِ سۄ مےٚ کِہیٖنۍ وَنان۔ سۄ چھِ چٲنۍ تعریٖفٕے آسان مےٚ نِش کَران۔ تٔمۍ ناے چھُ زانٛہہ مےٚ کینٛہہ چون غلط ووٚنمُت۔ بیٚیہِ کیٛازِ وَنو سۄ چھَنہٕ کٲمٕے کَران؟ سۄ مےٚ سورُے چھِ برونٛٹھ کُن دِوان بِچٲر۔ وۄنۍ کیٛازِ دَپو سۄ چھَنہٕ کٲمٕے کَران؟ یہِ چھُنہ گۄناہ۔ چھُ جانا، بہٕ چھُس تۄہہِ چھُنو سارنٕے تٲویٖز کٔرمٕتۍ۔ غنی تہِ ووتمُت توٚتنُے، جمشید تہِ ووتمُت توٚتنُے تہٕ ژٕ تہِ چھَنکھ واتنٲومٕژ توٚتنُے۔ اَتھ ژےٚ چھِ یِم تٲویٖز کٔرمٕتۍ، یِم چھِ راتہِ پوران، راتہِ ما چھِ کانٛہہ تٲویٖز پوران؟ نَے بہٕ چھَس پانٛژھ وقت نٮ۪ماز پَران، مےٚ کیٛاہ تٲویٖز پورِ؟ نَے مٔمی، تیٚلے چھُے ژےٚ مُبارک، ییٚلہِ ژٕ پانٛژھ وقت چھَکھ نٮ۪ماز پَران۔ مگر مےٚ نَے ژٕ زانٛہہ وٕچھکھ نٮ۪ماز پَران۔ ژٕ کَتھٕے وقتَس چھَکھ نٮ۪ماز پَران؟ ژٕ ما چھَکھ کُنہِ بدل وقتَس تیٚلہِ نٮ۪ماز پَران؟ ژےٚ سونٛچل دیٖن دٲرِتھ، تٔمۍ منٛدچھنَے أزۍ ماجہِ ہٕنٛز بے عزتی کرنس۔ اہنۍ، بہٕ ہا چھَس پران پانٛژوے وقت نٮ۪ماز۔ وۄنۍ زن نہٕ چھے ژےٚ پتہ۔ تُلہِ مٔمی، تیٚلے گوٚو ٹھیٖک، ییٚلہِ ژٕ پانٛژھ وقت چھَکھ نٮ۪ماز پران۔ میٛانہِ خٲطرٕ ٲس دُعا کران، یہِ گژھِ وۄنۍ نیرٕنۍ پاس۔ تیٚلہِ لگے ؤنِتھ، ییٚلہِ نہٕ کورِ پننہِ کر دُعا، تیٚلہِ کٔمۍ سٕے کر دُعا؟ تۄہہِ وَلَے بہٕ تَرَے اَپور کِچنَس منٛز۔ مےٚ وَنیٛاوُے أمِس رۄپیہِ آملیٹ زٕ کر غنیَس تہٕ مےٚ کیُتھ۔ وۄنۍ چھِنَے أسۍ سۄکیمٕتۍ، أسۍ ہے بٕڑیمٕتۍ، اَسہِ نہ یِمَن نَرٮ۪ن منٛز ما ہٮ۪کتھٕے کینٛہہ۔ کیٛاہ گوٚوُس، کیٛاہ گوٚوُس؟ یی چھِ ظٲلِم ہَش مےٚ۔ دوٚپُن، وۄنۍ بَناو آملیٹ۔ أمۍ وٕچھ آز بہٕ بِہِتھ، یہِ کیٛازِ بیٚہہِ تہٕ یہِ کیٛازِ کَرِ نہٕ کٲم تہٕ وۄنۍ بَناو آملیٹ۔ کیٛاہ گوٚوُس، کیٛاہ گوٚوُس؟ بٔڑِتھ پیوٚو یِمَن وۄنۍ آملیٹَن مال۔ مگر وۄنۍ بَناوَکھ تیُتھ رُت، یِم گٔژھۍ میٛٲنۍ تعریٖف کَرٕنۍ۔ گۄڈٕ کَتہِ کَرِ یہِ تعریٖف؟ یہِ چھُ اَصلِس تہِ وَنان، یہِ چھُ موٚکُرٕے۔ آیے یور، وۄنۍ گٔژھ نہٕ آسٕنۍ بوزان تہٕ چھِم پَتہٕ بیٚیہِ پامہٕ رَٹنہِ۔